سوال چھُ، کچھ دن پہلے گاندربل کی ایک ویڈیو سامنے آئی جس میں استاد ایک بچی کو پہلے بھگوان بنایا تھا اور پھر دوسرے بچی نے اس کی پوجا کی۔ ایسے ہی عیسائی صلیب بنتے ہیں، اس بچی کو ویسے ہی دکھایا، پھر دوسرے نے اس کی پوجا کی جیسے عیسائی کرتے ہیں۔ اب کپوارہ سے بھی ایسے ویڈیو سامنے آئی ہے۔ کیا مسلمان اساتذہ کے لیے اس کی اجازت ہے کہ بڑے افسوس کے حکم پر ایسا عمل کرنے والوں پر کیا حکم؟ یہِ چھِ انتہٲیی بے غیرتی۔ ییٚمِس ایٖمانُک اور اسلامُک تھوڑا بہت تہِ احساس آسہِ، سُہ ہیٚکہِ نہٕ یِژھ حرکت کٔرِتھ۔ سمجھان چھِو حظ؟ کُفرُک نقل کرُن اور تمیُک سُہ تمہِ آیہِ پیش کرُن، زن چھُ اتھ پٮ۪ٹھ یہِ رضامندی، یہ بھی کفر ہے، یہ بھی کیا ہے؟ سمجھان چھِو حظ؟ اور ایمان اننہٕ پتہٕ اگر کانٛہہ امہِ قٕسمٕچ حرکت چھُ کران، اوٚتام یہِ کینٛہہ تٔمۍ نیکی آسن کٔرمٕژ، وہ سب ضائع ہو جاتے ہیں، سارے برباد ہو جاتے ہیں۔ اس لیے ایمانس چھُ ذرا رٲچھ کرنٕچ ضروٗرت۔ یِتھ کٔنۍ وضوَس نواقض چھِ، نواقض وضو چھِ، تِمو سۭتۍ چھُ وضو پھُٹان، مفسدات صلوٰۃ چھِ، تِمو سۭتۍ چھِ کیٛاہ گژھان؟ نماز گژھان فاسد۔ اسی طرح ایمان کے بھی نواقض ہیں، یِمو سۭتۍ ایمان کیٛاہ گژھان؟ ختم گژھان۔ یہ اس طرح کی حرکت ہیں۔ کم سے کم الحمدللہ ییٚمِس ایمانُک تھوڑا بہت تہِ احساس آسہِ، سُہ ہیٚکہِ نہٕ یِژھ حرکت کٔرِتھ۔ أسۍ چھِ پران کلمس منٛز، ہاں، اللهم إني أعوذ بك من أن أشرك بك شيئا وأنا أعلم به وأستغفرك لما تبت عنه وتبرأت من الكفر والشرك۔ پروردگارا، بہٕ چھُسے بیزار کَمہِ نِش؟ کُفر نِش، شرک نِش، یِمو ساروٕے چیٖزو نِش چھُسے بہٕ بیزار۔ یہِ چھُ اَتھ پٮ۪ٹھ خۄش، یہِ ویٖڈیو بناوَن وول، یہِ چھُ ویٖڈیو دِوان، بہٕ ہسا چھُس خۄش کَتھ پٮ۪ٹھ؟ اتھ پٮ۪ٹھ۔ یہ کہاں بیزار ہو رہا، کہاں یہ تو خوشی کا اظہار کر رہا ہے۔ اس لیے یہِ چھِ انتہٲیی بے غیرتی۔ اللہ تعالیٰ کٔرِنۍ اَسہِ حفاظت۔ دۄہ کھۄتہٕ دۄہ چھُس باسان سرپرستی منٛز یِوان کرنہٕ نا یِتھ کٔنۍ، تاکہ کفر کو آسان بنا دیا جائے اور ایمان نیرُن باسہِ نہٕ تیوٗت بوٚڑ چیٖزا۔ یِتھِس موقعس پٮ۪ٹھ چھِ زیادٕ پننِس پانس بچاوٕچ ضروٗرت۔ اللہ تعالیٰ کٔرِنۍ اَسہِ حفاظت۔ اور حضرت، شریعت نے جس چیز کو مجبوری کہا ہے کہ اس حالت میں کلمہ کفر کہنے کی بھی اجازت ہے، کیا ملازمت کو بچانا اس زمرے میں آتا ہے؟ کیا نوکری بچانے کے لیے ایسا کیا جا سکتا ہے جہاں جان عزت کا خطرہ نہ ہو، بس نوکری پر آنچ آ سکتی ہے؟ کلمہ کفر وننس چھُ تمہِ ساتہٕ اجازت اگر دشمن رٹہِ، تھایہِ تلوار کتھ پٮ۪ٹھ؟ طے شدہ گارنٹی چھِ یا مارِ نتہٕ ژھٕنہِ کانٛہہ تان ژٔٹِتھ، نتہٕ ژھٕنہِ کانٛہہ۔ تِتھِس موقعس پٮ۪ٹھ چھِ اجازت زِ اگر کلمہ کفر ونہِ، مگر دل گوٚژھُس کیٛاہ آسُن؟ مطمئن آسُن۔ آو حظ کتھ سمجھ؟ تتھ صوٗرتس منٛز تیٚلہِ تہِ چھُ 100% یہِ طے کہِ أمِس گوٚژھ نہٕ آسُن دِلس منٛز کُنہِ قٕسمُک وسوس، یہِ ہیٚکہِ ؤنِتھ۔ اگر تتھ حالس منٛز تہِ سُہ زُو دی مگر ونہِ نہٕ کینٛہہ، سۄ چھِ عزیٖمت، سُہ چھُ زیادَے اصل۔ مگر بہرحال رخصت چھس آمٕژ دِنہٕ کہِ یہِ کرِ کیٛاہ؟ کلمہ کفر ونہِ زِ یہِ معموٗلی کانٛہہ مسلے چھُنہٕ، نہ چھِ کانٛہہ پریشٲنی، نہ چھُ امہِ قٕسمُک کانٛہہ مُلازمت بچاونہٕ خٲطرٕ چھُنہٕ، اولن چھُنہٕ مُلٲزمن کانٛہہ دباو ایٖمانس پٮ۪ٹھ کُنہِ جایہِ کینٛہہ۔ یہِ یِم کران، یہِ چھِ یِم پانے کران صرف پننِس بُنیادس پٮ۪ٹھ۔ ماحول بنووُکھ تیُتھ فضا عجیب و غریب کہِ اگر تُہۍ کُفر ؤنِو تیٚلہِ بچہِ کیٛاہ؟ مُلازمت۔ یِتھِس موقعس منٛز لات مارو ایسی ملازمت کو، مےٚ چھُ ہزار مرتبہ ووٚنمُت، مُلٲزِم مہٕ بنٲیِن معبوٗد کتھ؟ پننِس مُلازمتس کیٛاہ کینٛہہ۔ اگر ایمان کے ساتھ یہ بچتا ہو تو اس کو بچانے کی کوشش کرو، نہیں بچتی ہے تو ٹھوکروں سے اڑا دو ایسی ملازمت کو۔ مسلمان کے لیے ایسی ملازمت جائز نہیں۔ سمجھان چھِو حظ؟ اللہ تعالیٰ دِیِن سمجھنُک توفیق۔